یِم تہِ بٲے یہِ ویٖڈیو وٕچھن میون، مہربٲنی تہٕ مہربٲنی کرن تِم شِیر۔ وَن سا گوٚبُر، کیٛاہ چھُے ناو ژےٚ؟ مےٚ چھُ ناو سرفیہ رفیٖق بٹ۔ ژٕ کَتہِ چھَکھ پَران؟ سید سکی ہاے سکوٗل نوشہرہ۔ کیٛاہ دٔلیٖل گٔے ژےٚ سۭتۍ آز؟ اَسہِ ٲسۍ پرٛی گولڈن ٹیسٹ چلان، مےٚ اوس میتھَس تہٕ ساینسَس کم مارکس آمٕتۍ، تَمہِ وجہ سۭتۍ وٲتۍ أسۍ پرنسپل میڈمہِ کان پکڑی۔ بیٚیہِ چھُ مےٚ پٔتمہِ ؤریہِ آپریشن آمُت، مےٚ چھُنہٕ بَران زیادٕ نَمُن کِہیٖنۍ۔ بہٕ چھَس آسان واریاہ زیادٕ بٮ۪مار، بیٚیہِ چھَس نہٕ بہٕ یِتھ کٔنۍ مارچہِ پٮ۪ٹھ سکوٗل تہِ گٔمٕژ کِہیٖنۍ۔ مےٚ چھُ آسان واریاہ زیادٕ ٹیبُن یِتھ کٔنۍ تہِ گرِ تہِ دود، کیٛازِکہِ مےٚ چھِ گٔمٕژ سرجری کران کران تھوڑا مُشکِلٕے پَہنَس، کیٛازِکہِ مےٚ چھِ لۄکٹہِ ایج منٛز سرجری آمٕژ۔ پَتہٕ ٲسۍ أسۍ پرٛی گولڈن ٹیسٹ دِوان، مےٚ چھِ آمٕتۍ میتھَس تہٕ ساینسَس کم مارکس۔ ٹھیٖک۔ تَمہِ پَتہٕ آے أسۍ، اَسہِ اوس آز اُردوٗوَس پیپر، أسۍ ژاے کلاسَس منٛز، اَسہِ آے پَتہٕ پرنسپل میم وغیرہ توٗرۍ تہٕ ووٚنُن، یِم یِم فیل چھِ گٔمٕتۍ، تِم نیٖرِو نٮ۪بر۔ ٹھیٖک، تمام بٲے مہربٲنی کٔرِتھ کرن یِم ویٖڈیو شِیر، مہربٲنی کٔرِتھ۔ تَمہِ پَتہٕ کٔڑِکھ أسۍ نٮ۪بر، ووٚن میڈمہِ، دوٚپُن، تُہۍ ؤسِو کان پکڑی، کیٛازِکہِ مےٚ چھُنہٕ میڈمہِ کرنوونَے ژےٚ کان پکڑی؟ تٔمِس میڈمہِ کٔمۍ دیُت یہِ حق کہِ سُہ کرنٲیی ژےٚ کان پکڑی؟ تٔمۍ کَڑنٲو مےٚ کان پکڑی، دوٚپُن، تُہۍ ؤسِو سٲری کان پکڑی۔ أسۍ آسہٕ پانٛژھ ٲٹھ کورِ۔ ووٚنُن، تُہۍ ؤسِو کان پکڑی۔ بیٚیہِ ٲسۍ لٔڑکہٕ تہِ واریاہ، کیٛازِکہِ لٔڑکَن منٛز چھِ زیادٕ جٲیِز گژھان کان پکڑی کورِ ہُنٛد وَسُن کِہیٖنۍ۔ ٹھیٖک۔ تہٕ بَس تَمہِ پَتہٕ لوے مےٚ تٔمۍ تھوڑا ڈَنٛڈٕ سۭتۍ۔ تٔمِس میڈمہِ چھِ دِژمٕژ شاید یہِ مودی جی یَن یہِ اتھارٹی کہِ ژٕ ہٮ۪کَکھ لٲیِتھ۔ تٔمِس کُس رایٹ چھُ کہِ سُہ ہٮ۪کہِ، مطلب، أکِس سٹوٗڈنٛٹَس لٲیِتھ، أکِس فیمیل سٹوٗڈنٛٹَس؟ کیٛازِکہِ اَکھ فیمیل سٹوٗڈنٛٹ چھُ أکِس کلاسَس منٛز آسان، تٔمِس تہِ چھِ اَکھ اِمیج آسان۔ کیٛازِکہِ اَمہِ سۭتۍ چھِ أکِس فیمیل سٹوٗڈنٛٹ سٕنٛز اِمیج خراب گژھان، ییٚمہِ ساتہٕ ژےٚ میڈمہِ لٲینَے اور تٔمۍ کرنوونَے ژےٚ کان پکڑی۔ اور تَمہِ پَتہٕ کیٛاہ دٔلیٖل گٔے؟ تَمہِ پَتہٕ حظ ووٚن مےٚ تٔمۍ، دوٚپُن، ہے، وٮ۪ٹھیمٕژ چھےٚ کیٛاہ۔ اچھا، میڈمہِ کیٛاہ چھُ ناو؟ میڈمہِ چھُ ناو حمیرا۔ حمیرا میڈم، سُہ کَتِچ چھِ؟ سۄ چھِ پیٖرنِیا۔ اچھا، پیٖرنِیا، حمیرا میڈم چھِ۔ سُہ چھا ایز اے ٹیٖچر تَتہِ کٲم کران کہِ یا بیٚیہِ چھِ کینٛہہ سُہ؟ اچھا، ایز اے پرنسپل۔ سُہ کیٛاہ پرنسپل چھِ تہٕ اچھا، تٔمِس چھِ اتھارٹی دِژمٕژ مودیَن کہِ ژٕ لاے سا یِتھ پٲٹھۍ شُرٮ۪ن۔ پَتہٕ کَتھ کَتھ جایہِ لوینَے ژےٚ تٔمۍ؟ تَمہِ پَتہٕ لوے مےٚ تٔمۍ، ییٚمۍ پرنسپل آو چیئرمین، تٔمۍ لوے مےٚ کمرَس پٮ۪ٹھ گۄڈٕنیتھ اکھ زٕ ٹاس۔ کٔمۍ لوینَے ژےٚ ٹاس؟ ییٚمۍ چیئرمین۔ چیئرمین کُس چھُو تۄہہِ؟ عبدالرحمان۔ اچھا، عبدالرحمان شیخ صٲب، تٔمۍ لوینَے ژےٚ کمرَس پٮ۪ٹھ ٹاس۔ اچھا، اچھا، ٹھیٖک۔ تَمہِ پَتہٕ لوے مےٚ تٔمۍ کمرَس پٮ۪ٹھ ٹاس کہِ مےٚ چھُ واریاہ زیادٕ ٹیبُن، حد کھۄتہٕ زیادٕ دود۔ اِنسانَس چھُ واریاہ زیادٕ گژھان فیٖل کہِ تِکیٛازِکہِ تٔمۍ ووٚن مےٚ، کیٛاہ چھِ وَنان، ژٕ چھَکھ وٮ۪ٹھیمٕژ، ژےٚ چھِ، مطلب، اچھا، تٔمۍ ووٚنُے ژٕ چھَکھ وٮ۪ٹھیمٕژ۔ اچھا، اچھا، اچھا۔ کیٛازِکہِ یُس مےٚ کیٛاہ ووٚنُے، بیٚیہِ کیٛاہ ووٚنُے ژےٚ؟ مِہی نیرنَے زٕ۔ یُس مےٚ سکوٗلَس منٛز پَنٕنۍ اِمیج چھِ کورٮ۪ن تھی، مےٚ گٔے واریاہ زیادٕ یہِ، کیٛازِ تٔمۍ کیٛازِ ووٚن، بہٕ چھَس نہٕ کٲنٛسہِ ہُنٛد گَرِ کھٮ۪وان کینٛہہ، بہٕ چھَس کھٮ۪وان پنٛنِس مٲلۍ سُنٛد۔ بہٕ تہِ اوسُس اَتھ سٹوٗڈنٛٹ اَتھ سکوٗلَس، یِم چیٖز چھِنہٕ آز أزکہِ پٮ۪ٹھٕے یِوان وٕچھنہٕ کینٛہہ۔ لاسٹ ٹایم تہِ کَریو مےٚ اَتھ سکوٗلُک اَکھ ویٖڈیو اَپلوڈ، سُہ تہِ گٔیو واریاہ زیادٕ وایرل۔ اور بہٕ چھُس وٕنکیٚنَس تمامَن بایَن یہِ وَنان کہِ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو اَپلوڈ۔ یہِ گوٚو وٕنکیٚنَس أکِس کورِ سۭتۍ حال۔ اور تُہۍ وٕچھِو کہِ أمِس کورِ کیٛاہ چھِ وٕنکیٚنَس، أمِس آمٕژ چھِ أمِس آپریشن اور أمِس چھُکھ یوٗتاہ لویمُت وٕنکیٚنَس کانٛہہ حدٕے چھُنہٕ۔ اور أمِس چھُکھ ووٚنمُت وٕنکیٚنَس کہِ ژےٚ نیرنَے اَسہِ ہی زٕ اِنسان۔ سُہ میڈم مےٚ ؤنۍتَن تہِ، مطلب کہِ سُہ کۭژاہ چھِ پانہٕ، کیٛاہ چھِ فزیکل شیپ، کیٛاہ چھِ تٔمِس میڈمہِ پانہٕ، اور سُہ وٕچھِن پَتہٕ ییٚمِس میٛانہِ باوژٕ تہِ وٕچھِن اور أمِس کیٛاہ شیپ چھِ، اور تٔمِس کٔمۍ دیُت یہِ چیٖز حق کہِ سُہ ہیٚکہِ أکِس کورِ یِتھ پٲٹھۍ ؤنِتھ، أکِس مان ژٕ تٔمۍ سٕنٛز اِمیج خراب کٔرِتھ۔ اور بیٚیہِ چھِ ژےٚ چیئرمینَن تہِ لوینَے ژےٚ، اور بیٚیہِ کَرنٲوہے ژےٚ کَن پَکڑی۔ وۄنۍ کیٛاہ چھَکھ ژٕ چاہان وَنُن وٕنکیٚنَس؟ بہٕ چھَس چاہان وَنُن کہِ مےٚ گژھِ اِنصاف میلُن، کیٛازِکہِ کورِ چھِ آسان پَنٕنۍ، بہٕ ہیٚکہٕ سوسایڈ تہِ کٔرِتھ، اَتھ منٛز بہٕ چھَس واریاہ زیادٕ تنٛگ آمٕژ، کیٛازِکہِ اگر مےٚ یِم پرٛایویٹ تہِ ترٛاوَن، مےٚ چھِنہٕ پرٛایویٹ ایٚگزام دِنَس منٛز کانٛہہ اِشوٗ، اگر مےٚ یِم رِگوٗلَر ترٛاوَن، مےٚ چھِنہٕ رِگوٗلَر یِہُنٛد ضوٚرَتھ کِہیٖنۍ، مگر مےٚ گژھِ اِنصاف میلُن، کیٛازِکہِ أکِس کورِ ہیٚکہِ نہٕ کٕہٕنۍ کَن پَکڑی ؤسِتھ، یہِ چھُنہٕ کُنہِ سکوٗلَس منٛز۔ میڈمہِ لوینَے ژےٚ کَن پَکڑی تہِ أمۍ، ہاں؟ بیٚیہِ لوینَے ژےٚ چیئرمینَن تہِ۔ یہِ حظ چھُ سکوٗل سید سخی سکوٗل نوشہرہ، یُس حظ وٕنکیٚنَس مین مارکیٹَس بۄنہٕ کَنہِ چھُ سکوٗل۔ یِم